मेरे चैनल को आप सब्सक्राइब कीजिए और उसके बाद बेल बटन दबाइए मेरे वीडियो सबसे पहले देखने के लिए। السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جناب، أسۍ حظ چھِ صولیہ سکوٗل پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ صولیہ حظ سکوٗل۔ سُہ کتہِ؟ پُلوامہ حظ۔ اہن حظ، ؤنِو حظ۔ تۄہہِ حظ چھِ ییٚتہِ بچہِ پران۔ کتہِ؟ ییٚتی حظ سکوٗل حظ، صولیہ سکوٗل حظ۔ ہے، مےٚ نے بچہِ زانٛہہ پوٚرمُتُے، مےٚ نے وُچھمُتُے پنُن بچہِ زانٛہہ پران تہٕ۔ تۄہہِ حظ چھُ نیٚچوِس ناو فہیٖم اشرف۔ اہن حظ۔ سُہ حظ چھُ تۄہہِ ییٚتی پران۔ جناب، سکوٗل گٔیے نا حظ بنٛد؟ اہن حظ، گٔیے، تِمن گٔے، میٲنۍ عمر گٔے تِمن بنٛدٕے، مےٚ کر وُچھ تِم یَلہٕ؟ نہ حظ، اوترٕ پٮ۪ٹھ گٔے نا وۄنۍ بیٚیہِ۔ اہن حظ۔ اَسہِ حظ کَرے وۄنۍ ڈِسایڈ کہِ أسۍ دِمو آن لاین کلاس بَچَن۔ دِیِو۔ اَسہِ حظ گوٚو واریاہ ٹایم دِوان، اَسہِ دوٚپ أسۍ کَرو تۄہہِ اِنفارم، تُہُنٛد بَچہٕ چھُنہٕ دِوان کلاس کینٛہہ۔ ٹھیٖک۔ أمِس آسہِ موبایل تھوٚومُت ییٚمہِ خٲطرٕ، کلاس دِنہٕ خٲطرَے۔ فون اوٚنوا سا؟ اہن حظ، اوٚنُس اوترَے، اوٚنُس 17,000، 17,500۔ یِم حظ چھِ آز ٹرٛک کران نٔو، یِم حظ چھِ گَرِکٮ۪ن دَپان أسۍ أنِو فون، اَسہِ چھِ کلاس دِنۍ۔ اہن حظ۔ پَتہٕ حظ آسان پب جی گِنٛدان، یِمَن تھٲیِو دھیان صحیح تُہۍ۔ اَسہِ چھِ دھیان تھاوُن، کیٛاہ سا کرٛٮ۪کہٕ گژھان، ہُہ کیٛاہ حظ، یہِ کیٛاہ حظ، یَپٲرۍ حظ، ہُپٲرۍ حظ۔ تی حظ، بہٕ تہِ چھُس نا تی دَپان، یِم چھِ آسان گِنٛدان پب جی پَتہٕ۔ اہن حظ، وۄنۍ کیٛاہ کَرو تیٚلہِ؟ تُہۍ کٔرِو اِنفارم پنٛنِس بَچَس کہِ تُہۍ کلاس کٔرِو تُہۍ سٹارٹ پَگہٕے پٮ۪ٹھ۔ تٔمِس چھُ یُہُس ایٹ، اس لیے سُہ کٔرِو تُہۍ ریڈی۔ اہن حظ۔ بیٚیہِ ما آسہِ یِمن فیٖس ویٖس بَرُن کینٛہہ؟ تَمہِ ساتہٕ کَرو تۄہہِ أسۍ فون یا کَرو تۄہہِ أسۍ میسیج، تہٕ تۄہہِ چھُ تَمہِ ساتہٕ فیٖس بَرُن۔ اہن حظ۔ بیٚیہِ چھُوا تُہۍ ٹھیٖک؟ ہاں؟